پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان ساجد محی الدین، آز خۄش آوے کران بیٚیِس أکِس ویڈیو لیکچرس منٛز تۄہہِ۔ تہٕ سون یُس زن أزیُک ویڈیو لیکچر چھُ، یہِ چھُ بالعموم تمام کٲشرِس عوامس خٲطرٕ تہٕ بالخصوص تِمن بچن خٲطرٕ یِم زن دِلی پبلک سکول سرینگرس منٛز زیر تعلیٖم چھِ تہٕ پران چھِ پوٗنٛژمہِ جمٲژ۔ تہٕ یُس زن یہِ سبق چھُ، یہِ چھُ دراصل تہنٛزِ نِصابہِ منٛز، تہنٛزِ کِتابہِ ہٕنٛدِ، یُس زن گۄڈٕنیُک میٖقات چھُ، تَمیُک اکھ سبق۔ یہِ کِتابہِ چھُ ناو گُلالہٕ، یُس زن مےٚ یعنی ساجد محی الدیٖنن ترتیٖب دِژمٕژ چھِ۔ تہٕ اتھ منٛز یُس زن یہِ سبق چھُ ڈل سر، أتھۍ پٮ۪ٹھ کرو أسۍ آز کتھ۔ تہٕ ڈل سرٕچ زان گژھِ باقین کٲشرٮ۪ن تہِ، یِم زن یہِ ویڈیو لیکچر وٕچھان چھِ۔ تہٕ ؤلِو تیٚلہِ کرو أزکِس ویڈیو لیکچرس منٛز ڈل سرس مُتعلق کتھ۔ مگر امہِ برونٛہہ زِ بہٕ کرٕ لیکچر شروع، بہٕ یژھٕ تۄہہِ گُزٲرِش کرٕنۍ زِ یہِ چینل کٔرِو سبسکرائب، بیٚیہِ کٔرِو شیئر باقین تام تہِ، یُتھ تِمن تہِ امِچ زان میلہِ۔ ڈل سر چھُ سون أزیُک عنوان۔ ڈل سر چھُ سرینگرس مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ بہٕ پرٕ امیُک متنٕے گۄڈٕ، امہِ سۭتۍ یی سمجھ۔ یُس زن ڈل سر چھُ، یہِ چھُ سرینگرُک دِل یِوان ماننہٕ، چھُ تۄہہِ پَیی۔ تہٕ یہِ چھُ سرینگرس مشرق اندٕ۔ مشرق گوٚو ایٖسٹ، یعنی یہِ چھُ ایٖسٹ اند، یتھ زن ہندی پٲٹھۍ پوٗرب تہِ ونان چھِ۔ تہٕ ایٖسٹ گٔے سۄے جاے، سُے اند، یپٲرۍ زن آفتاب کھژان چھُ۔ آفتاب کھژان چھُ مشرق اند تہٕ مغرب اند چھُ لوسان۔ تہٕ مشرق اند چھُ یہِ سرینگرس یِوان۔ تہٕ یہِ چھُ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت، بیوٹیفل۔ یہِ سر چھُ 4 میٖل زیوٗٹھ۔ یُس زن یہِ سر چھِ، یتھ زن أسۍ جھیٖل تہِ ونان چھِ اردوٗ پٲٹھۍ تہٕ انگریزی پٲٹھۍ چھِ لیک ونان۔ یہِ سر چھُ 4 میٖل زیوٗٹھ۔ 4 میٖل چھُ یہِ زیوٗٹھ تہٕ 2.5 میٖل چھُ کُشادٕ، یعنی کھجر چھُس 2.5 میٖل۔ امہِ سرٕ کِس زیچھرس، سنرس، کھجرس تہٕ کُلہُم باڈوس مُتعلق چھُ مورخو لیوٗکھمُت تہٕ مُختٔلِف اندازٕ لگٲومٕتۍ۔ تہٕ یُس زن امیُک زیچھر چھِ، کھجر چھِ، یا یُس زن اتھ کُل باڈو چھُ، باڈو ونو أسۍ، یُس زن امیُک ٹوٹل ایریا چھُ، تہٕ تتھ مُتعلق چھِ یِم تہِ مورخ چھِ، مورخ چھِ ونان أسۍ یِم ہسٹورینز چھِ، یِم زن ہسٹری لیکھن وٲلۍ چھِ، تِمو چھِ اتھ مُتعلق پنٕنۍ اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ امیُک سنیر ونان زِ اتھ ہسا چھِ سنیر، یُس زن امِچ گہرٲیی چھِ، سۄ ہسا چھِ 15 فُٹہٕ پٮ۪ٹھ 30 فُٹہٕ تام لیکھان۔ یعنی کُنہِ جایہِ چھِ 15 فُٹہٕ تہٕ کُنہِ جایہِ چھِ 30 فُٹہٕ۔ ڈلس أنٛدۍ أنٛدۍ بالہٕ تینتٲلۍ چھِ لوٗبوٕنۍ، چوٗنٛکہِ ڈل چھُ تتھ جایہِ، یتھ زن أنٛدۍ أنٛدۍ تُہۍ وٕچھان چھِو، اتھ چھِ زبروَن بال، بڑٕ خوٗبصوٗرت بال چھِ اتھ، اتھ دٔچھنہِ سایڈٕ، کھوورِ سایڈٕ، ژۄپاسے چھِ اَسہِ یِوان لبنہٕ کیٛاہ؟ اتھ ڈلس أنٛدۍ أنٛدۍ مُختٔلِف بالہٕ تینتٲلۍ۔ تہٕ ڈل سر یُس زن چھِ، ڈل سر چھِ جنوٗب اند آنچار، یُس زن جنوٗب اند چھُس، تتھ اندس چھُس آنچار، آنچار سر، بیٚیہِ چھُس چنار باغ، سلیمان ٹینگ چھُ، سلیمان ٹینگ چھُ بیٛاکھ اکھ پہاڑ اکھ، یُس تۄہہِ پَے چھُ، ییٚتٮ۪تھ شنکراچاریا چھِ، پری محل چھُس، پری محل ٲسِو تُہۍ گٔمٕتۍ، سُہ تہِ چھُ یِوان پہاڑسٕے سۭتۍ اکھ سلسلہٕ اکھ، یُس زن پری محل دارالشکوہن بنوومُت چھُ، تہٕ سُہ تہِ چھُ اتھ أنٛدۍ أنٛدۍ۔ تہٕ مشرق اندٕ چشمہ شاہی، تہٕ مشرق اندٕ اگر تُہۍ وٕچھِو، اتھ چھِ چشمہ شاہی یِوان، خوٗبصوٗرت باغ، اِشبر، نِشاط باغ، شالمٲر باغ، ہٲروَن، یِم چھِ تِم خوٗبصوٗرت جایہِ یِم زن ڈلس أنٛدۍ أنٛدۍ چھِ۔ تہٕ ڈل چھِ اتھ منٛزباگن یِوان تہٕ أنٛدۍ أنٛدۍ چھِس یِم خوٗبصوٗرت باغ تہٕ یِم بالہٕ تینتٲلۍ۔ شُمال طرفہٕ تیلہٕ بل، وۄنۍ اگر شُمالٕچ کتھ کرو، تمہِ طرفہٕ چھِ اتھ تیلہٕ بل تہٕ ہٲروَن مغرب اندٕ۔ تیلہٕ بل تہٕ یُس زن ہٲروَن چھُ، یہِ چھُ اتھ شُمال طرفہٕ، تہٕ مغرب اندٕ چھُس نسیٖم باغ، حضرت بل تہٕ بیٚیہِ کوہِ ماران۔ کوہِ ماران گوٚو سُے پہاڑ، یُس زن تُہۍ وٕچھان سُہ کوہ یُس زن چھُ مخدوم صٲبنِس آستانس ہیٚرِ کنہِ۔ اتھ کوہِ مارانس چھُ، یُس زن یہِ، اتھ چھِ پنٕنۍ ہسٹری اکھ، یُس تُہۍ وٕچھان چھِو اتھ قلعہٕ پٮ۪ٹھ کنہِ بناونہٕ آمُت چھُ۔ تہٕ کوہِ مارانس ییٚمہِ سایڈٕ وٕچھِو تُہۍ، عشٲیی باغ تہِ چھِ اتھ، نُندٕ پوٗر، یِم چھِ علاقہٕ یِوان۔ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ تہٕ جنوٗب مغرب طرفہٕ اگر تُہۍ وٕچھِو، اتھ چھُ یِوان سرینگرُک بوٚڑ اکھ علاقہٕ اکھ، یُس زن جنوٗب مغرب طرفہٕ چھُ، اوٚڑ چھُ جنوٗبس منٛز تہٕ اوٚڑ چھُ مغربس منٛز۔ ڈل چھُ کُل عالمس منٛز مشہوٗر۔ تۄہہِ چھِ پاے زِ ییٚمہِ ساتن تہِ سٲلٲنۍ نیٚبرٕ پٮ۪ٹھ یِوان چھِ، تُہُنٛد یُس زن سٲل چھُ، سُہ چھُ توٚتام اَڈلیوٚک، یوٚتام نہٕ تِم سوٲرۍ کرن ڈلہٕ شِکارِ منٛز تہٕ نژن تہٕ یہِ ڈلُک یُس زن یہِ خوٗبصوٗرت منظر چھُ، یہِ وٕچھن۔ چوٗنٛکہِ ڈل چھُ یِوان شہرِ خاصُک دِل ماننہٕ، ٹھیٖک چھا؟ تہٕ یہِ چھُ پوٗرٕ عالمس منٛز مشہوٗر، پوٗرٕ دُنیاہس منٛز چھُ ڈل سر مشہوٗر۔ لارنس صٲبن چھُ لیوٗکھمُت، ڈاکٹر لارنس صٲب یُس زن چھُ، یہِ چھُ بوٚڑ بارٕ اکھ، أمۍ چھِ باضٲبطہٕ پٲٹھۍ کٔشیٖرِ پٮ۪ٹھ کِتابہِ تہِ لیچھمٕژ، ییٚتہِ کِس سروے یُس زن کٔرمٕژ چھِ کٔشیٖرِ مُتعلِق۔ یہِ چھُ لیکھان، ڈل سر چھُ شاید دُنیاہس منٛز ساروی کھۄتہٕ مٲرۍ موٚنٛد سر، ٹھیٖک چھا؟ یہِ چھُ لیکھان، زِ دُنیاہَس منٛز اگر تۄہہِ خوٗبصوٗرت کانٛہہ چیٖز چھُ وٕچھُن، تیٚلہِ وٕچھِو سا ڈل۔ تِکیٛازِ ڈل سر ہسا چھِ دُنیاہَس منٛز شاید ساروی کھۄتہٕ مٲرۍ مُت، ساروی کھۄتہٕ خوٗبصوٗرت۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلمٕتۍ ڈل سٲلَس یِوان، یِم زَن دوٗر دراز مُختٔلِف وٕکھرٕ وٕکھرٕ علاقو پٮ۪ٹھ، مُلکو پٮ۪ٹھ چھِ لوٗکھ یِوان تہٕ پَتہٕ ڈل سٲلَس یِوان تہٕ اَتیُک یہِ سٲل کران۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ تہٕ ییٚمہِ ساتَن پَتہٕ تِم اَتھ ڈلَس نِش واتان چھِ، پَتہٕ چھِ یِم شِکارِ کھٔسِتھ اَمہِ ڈلُک سٲل کران تہٕ یہِ چھِ یِمَن فرحت تہٕ تراوت بخشان۔ یعنی یِمَن چھُ اکھ سکوٗن اکھ میلان، اکھ تازگی اکھ میلان۔ برونٛہہ کالہِ اوس اَمیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ اگر أسۍ برٛونٛہمہِ زمانٕچ کَتھ کَرو، یُس زَن ڈل سر اوس، اَمیُک یُس زَن آب اوس، یہِ اوس سٮ۪ٹھاہ شوٚد تہٕ صاف، یہِ اوس پیور، یہِ اوس بَڑٕ میوٗٹھ آب یِوان ماننہٕ۔ دَپان ٲسۍ، اگر کانٛہہ بٮ۪مار ٹھیٖک گژھِ ہا، سُہ اوس اَمی آبہٕ سۭتۍ گژھان، یوٗتاہ چھُ اوسمُت میوٗٹھ آب تہٕ بیٚیہِ شوٚد صاف آب۔ مگر ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپداونہٕ یِوان۔ اَتھ ڈلس اگر تُہۍ وٕچھِو، اَکہِ طرفہٕ چھِ اَتھ باضٲبطہٕ پٲٹھۍ اکھ علاقہٕ اکھ، یِم زَن سبزی اَتھ منٛز وۄپداوان چھِ۔ اَمِکۍ نَدٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ منٛز چھِ نَدٕرۍ، تۄہہِ آسنو نَدٕرۍ کھٮ۪مٕتۍ، یِم نَدٕرۍ تہِ چھِ اَتھ ڈلس منٛز وۄپدان تہٕ یِم نَدٕرۍ چھِ یِوان دُنیاہَس منٛز واریاہ پسنٛد کرنہٕ۔ خاص طور پر کٔشیٖرِ منٛز ییٚمہِ ساتہٕ أسۍ کَتھ کَرو، ڈل کٮ۪ن نَدٕرٮ۪ن چھِ اکھ الگٕے اکھ لذت، اکھ الگٕے اکھ مِٹھاس۔ اَتھ سرس منٛز وۄپداونہٕ واجنہِ پیٚژ، اَتھ سرس منٛز چھِ پیٚژ تہِ یِوان۔ پیٚژ چھِ آسان گاسہٕ، یِوان اَکہِ قٕسمُک گاسہٕ کھسان۔ تہٕ یُس زَن یہِ گاسہٕ چھُ آسان، یہِ چھُ زیوٗٹھ گاسہٕ آسان۔ اَتھ چھِ اکثر أسۍ بَناوان وَگٕے تہٕ ژٲنٛگجہِ۔ وَگٕے چھِ یِوان یِتھ پٲٹھۍ تُہۍ آز میٹ ویٹ، یِم چٹاے وٹاے ترٛاوان چھِو، برٛونٛہہ ٲسۍ أتھۍ گاسَس، أتھۍ پیٚژِ بَناوان وَگٕے۔ ژٲنٛگِج تہِ چھِ آسان، وَگُے چھُ آسان بوٚڑ پَہمَتھ، ژٲنٛگِج چھِ آسان لۄکُٹ، یہِ تہِ چھُ اَمِکُے گاسُکُے بَنیومُت آسان، مگر یہِ چھُ گول لۄکٕٹ آسان۔ تہٕ وۄنۍ اگر بٔڑ آسہِ، تَتھ چھِ أسۍ وَگوٗ وَنان۔ تہٕ یِم ٲسۍ وُننہٕ یِوان أتھۍ گاسَس، أتھۍ پیٚژِ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب، یہِ چھُ کٔشیٖرِ ہٕنٛز شوٗب، یہِ چھُ اَمیُک تاج۔ کٔشیٖرِ ہُنٛد حُسُن چھُ ڈل سر ورٲے اَڈٕلیوٚک۔ اگر أسۍ کٔشیٖرِ ہٕنٛد حُسنٕچ کَتھ کَرو، کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی ہٕنٛز کَتھ کَرو، پَتہٕ اگر نہٕ أسۍ ڈلُک ناو ہٮ۪مو کینٛہہ، تیٚلہِ چھِ یہِ اَڈٕلیوٚک، یعنی یہِ چھُنہٕ پوٗرٕ گژھان کینٛہہ۔ ڈل سر چھِ اَتھ پوٗرٕ کران۔ ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت، مگر وٕنکیٚنَس چھِ فِکرِ لمحہ یہِ، وٕنکیٚنَس چھِ یاد یہِ کَتھ تھاوٕنۍ اَسہِ، یُس زَن ڈل چھُ، اَمیُک یُس زَن وجوٗد چھُ، ڈلٕچ یُس زَن خوٗبصوٗرتی چھِ، ڈلٕچ یُس زَن چاشنی چھِ، ڈلُک یُس زَن سُہ پَنٕنۍ سُہ الگٕے اَکھ سُہ تھزر تہٕ بَجر چھُ، سُہ چھُ دۄہ کھۄتہٕ دۄہ ہیوٚتمُت خطرس منٛز پیوٚن۔ کیٛازِ؟ لوٗکھ چھِ ڈل پُروان، یِم چھِ اَتھ میٚژ ترٛاوان تہٕ زٔمیٖن بَناوان۔ یَتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان، یہِ چھُ کم گژھان دۄہ کھۄتہٕ دۄہ، تِکیٛازِ لُکھ چھِ اَتھ میٚژ ترٛاوان، پَتہٕ مُختٔلِف چیٖز بَناوان پنٛنہِ جایہِ، پنٛنہِ آسٲیشہِ خٲطرٕ۔ یِتھ پٲٹھۍ چھِ یِم ڈلٕچ یُس زَن یہِ رونق چھِ، ڈلُک یُس زَن یہِ خوٗبصوٗرتی چھِ، سُہ چھِ ختم کران۔ یِم چھِ اَتھ میٚژ ترٛٲوِتھ پَتہٕ دۄہ کھۄتہٕ دۄہ زٔمیٖن بَناوان تہٕ شرٛۄکاوان۔ لوٗکھ چھِ ڈلس منٛز بول براز۔ بول براز گوٚو یُس زَن پِشاب، گنٛدگی وندگی نیران چھِنا، یِم چھِ کٲشِر پٲٹھۍ یُس کٲم اَسہِ گرس منٛز، یُس زَن سون یہِ گنٛدٕ غلاظت، یہِ پِشاب وِشاب چھُ آسان، یہِ چھُ گژھان اَسہِ ٹرٛنچَس منٛز۔ مگر کینٛہو لوٗکو پنٛنہِ مفاد خٲطرٕ، پنٛنہِ آسٲیشہِ موٗجوٗب، تِم چھِنہٕ یہِ سونٛچٲنی زِ ڈل ما گژھِ خراب۔ تِمو چھِ یُس زَن یہِ بول براز نیران چھُ، یُس زَن یہِ گرِ یہِ گنٛدگی وندگی نیران چھِ، پِشاب وِشاب چھِ نیران، سُہ چھِ ترٛاوان تِم سیوٚدُے کَتھ منٛز؟ ڈلس منٛز۔ موم جام لِفاف چھِ ترٛاوان، اگر کانٛہہ چیٖز کھیٚیہِ، ریپر ویپر، یِم زَن ژھۄٹھ وۄٹھ آسان چھِ، باقٕے چیٖز، تِم چھِ ترٛاوان موم جام لِفاف أتھۍ منٛز۔ تہٕ اَتھ موم جامَس چھِ قریب 200 ؤری وٲنٛس آسان، یہِ چھُنہٕ ختم گژھان، یہِ تہِ چھُ أتھۍ منٛز گژھان۔ گرو منٛز نیرن وول ژھۄٹھ یا باقٕے یہِ کینٛژھا ژھۄٹھ اَسہِ گرن منٛز نیران چھِ یا باقٕے کینٛہہ غلاظت یہِ نیران چھِ، یہِ ژھۄٹھ تہٕ باقٕے غلاظت چھِ دٲرِتھ دِوان أتھۍ منٛز، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ چھُ گژھان۔ نتیٖجہٕ چھُ نیران زِ اَمیُک یُس زَن آب چھُ، سُہ چھُ گنٛدٕ گژھان تہٕ ڈلُک ماحول چھُ اولوٗدٕ سپدان۔ یُس زَن ڈلس پنُن ماحول چھُ، پنُن اکھ نظام چھُ، سُہ چھُ دۄہ کھۄتہٕ دۄہ پتہٕ اولوٗدٕ سپدان، سُہ چھُ خراب گژھان۔ تہٕ اَمہِ علاوٕ چھُ بیٛاکھ کَتھ یہِ تھاوٕنۍ یاد زِ وۄنۍ کیٛاہ چھُ اَسہِ پٮ۪ٹھ؟ اَسہِ پٮ۪ٹھ چھِ ذِمہٕ دٲری یہِ سپدان زِ أسۍ کَرو کٲم، أسۍ تھاوو ڈل صاف۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھُ اَمہِ خٲطرٕ گنٛڈل پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکن پَزِ پانہٕ تہِ اَمہِ باپتھ کوٗشِش کَرٕنۍ تہٕ کٔشیٖرِ ہٕنٛز یہِ شوٗب بچاوٕنۍ۔ سرکار چھِ پنٕنۍ لاوڈا چھِ باضٲبطہٕ پٲٹھۍ اَمہِ خٲطرٕ بناونہٕ آمُت، یِم زَن ڈلہٕ خٲطرٕ دۄہ راتھ کوٗشِش چھِ کران زِ ڈل گژھِ صاف روزُن، اَتھ منٛز گژھِ نہٕ گنٛدگی روزٕنۍ کینٛہہ۔ مگر یوٚتام نہٕ أسۍ انفرٲدی طور اَمہِ خٲطرٕ سونٛچو، انفرٲدی طور کوٗشِش کرو زِ ڈل گژھِ صاف روزُن، توٚتام ہیٚکہِ نہٕ ڈل صاف روٗزِتھ کِہیٖنۍ۔ اَسہِ پَزِ نہٕ اَتھ منٛز ژھۄٹھ ژھٮ۪ٹھ ژھٕنٕنۍ کینٛہہ۔ اَسہِ پَزِ ہمیشہِ ڈلچہِ خوٗبصوٗرتی ہُنٛد خیال تھاوُن، تہٕ یہِ چھِ اَسہِ کَرٕنۍ، یہِ چھِ انفرٲدی طور پر اَسہِ کٲم کَرٕنۍ۔ تہٕ أتھی روزِ ڈل صاف۔ یہِ ٲسۍ أسۍ ڈلٕچ کَتھ کَران۔ بیٚیہِ کَرٕ بہٕ اَتھ تعلیٖم اَکہِ پھِرِ، تُہۍ تھٲیِو ہیٚرِ پٮ۪ٹھ نظر۔ ڈل چھُ سرینگرس مشرق اندٕ سٮ۪ٹھاہ مٲرۍ موٚنٛد سر۔ یہِ سر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کُشادٕ۔ امہِ سر کِس زیچھرس، سنرس، کھجرس تہٕ کُلہُم باڑوس مُتعلق چھِ مورخو مُختٔلِف اندازٕ لگٲومٕتۍ۔ کینٛہہ چھِ امیُک سنیر 15 فُٹہٕ پٮ۪ٹھٕ 30 فُٹہٕ تام لیکھان۔ ڈلس أنٛدۍ أنٛدۍ بالہٕ تینتٲلۍ چھِ لوٗبوٕنۍ۔ ڈل سرس چھِ جنوٗب اندٕ آنچار، چنار باغ، سلیمان ٹینگ، پری محل تہٕ مشرق اندٕ چشمہ شاہی، اِشبر، نشاط باغ، شالمور باغ، ہٲروَن۔ شُمال طرفہٕ چھُس تیلہٕ بل، ہٲروَن تہٕ مغرب اندٕ نسیٖم باغ، حضرت بل، کوہِ ماران، عشٲیی باغ، نُندٕ پوٗر۔ جنوٗب مغرب طرفہٕ سرینگرُک بوٚڑ علاقہٕ۔ ڈل چھُ کُل عالمس منٛز مشہوٗر۔ لارن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ شاید دُنیاہس منٛز ساروی کھۄتہٕ مٲرۍ موٚنٛد یعنی خوٗبصوٗرت۔ دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلہٕ مٔتۍ ڈل سٲلس یِوان۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت تہٕ تراوت بخشان۔ برٛونٛہہ کالہِ اوس امیُک آب سٮ۪ٹھاہ صاف تہٕ شوٚد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچہِ سبزی وۄپداوان۔ اَمِکۍ نَدٕرۍ چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اتھ سرس منٛز وۄپداون واجنہِ پیٚژ چھِ وۄگٕے تہٕ ژٲنٛگۍ چھِ بناونہٕ یِوان۔ یِم چھِ یِوان وُننہٕ دراصل۔ مےٚ ووٚن گۄڈَے زِ وۄگُے چھُ اکھ میٹ اکھ آسان، چٹٲے آسان، یُس زَن اَمی پیٚژِ ہٕنٛزِ گاسٕچ بنیمٕژ چھِ آسان، تہٕ ژٲنٛگِج گٔے اَمِچ یہِ لۄکٕٹ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب۔ کٔشیٖرِ ہُنٛد حُسن چھُ ڈل سرس ورٲے اَڈلیٚکُے۔ یعنی یہِ چھُ اَڈلیٚک اگر أسۍ اَمِچ کَتھ کَرو۔ ڈل چھُ دِل یِوان ماننہٕ، حُسنٕچ یُس زَن خاص تاج یِوان ماننہٕ کٔشیٖرِ ہُنٛد۔ ڈلُک وجوٗد چھُ خطرس منٛز پیوٚمُت۔ لوٗکھ چھِ ڈل پُران تہٕ زٔمیٖن بناوان۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان، یعنی یہِ چھُ ختم گژھان۔ اَمیُک یُس زَن زیچھر کھجر چھُ، سُہ چھُ ختم گژھان۔ لوٗکھ چھِ ڈلس منٛز بول براز، بول براز ووٚن مےٚ، پِشاب وِشاب یُس زَن گنٛدگی آسان چھِ، موم جام لِفافہٕ، گرو منٛز نیرن وول ژھۄٹھ تہٕ باقٕے غلاظت دٲرِتھ دِوان، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ تہٕ ڈلُک ماحول چھُ اولوٗدٕ سپدان۔ اَسہِ پَزِ ڈل صاف تھاوُن۔ سرکار چھُ اَمہِ خٲطرٕ گنٛڈل پٲٹھۍ کوٗشِش جٲری تھٲوِتھ، مگر لوٗکن پَزِ پانہٕ تہِ اَمہِ باپتھ کوٗشِش کرٕنۍ تہٕ کٔشیٖرِ ہٕنٛز یہِ شوٗب بچاوٕنۍ۔ تہٕ اَمہِ پتہٕ چھِ اَتھ منٛز کینٛہہ الفاظ معنی تہِ، یِمن پٮ۪ٹھ کرو کتھ۔ گۄڈٕنیتھ چھِ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ لارنس صٲب ووٚن مےٚ گۄڈٕنیتھٕے، سر والٹر لارنس أمِس ناو۔ یہِ اوس تَمہِ وقتہٕ بندوبستُک کمشنر کٔشیٖرِ ہُنٛد، تہٕ أمۍ چھِ کِتاب تہِ لیٖچھمٕژ کٔشیٖرِ پٮ۪ٹھ۔ فرحت گٔے خوشی، تراوت گٔے شہجار یعنی سرٛیٚہہ، تہٕ پیٚژ چھِ زیوٗٹھ نرم گاسہٕ آسان، سُہ گاسہٕ یَتھ وۄگُے وننہٕ چھُ یِوان، تہٕ ژٲنٛگۍ چھِ تہِ۔ ژٲنٛگۍ چھِ مطلب گوٚو، یہِ چھِ یُس زَن لۄکُٹ وۄگُو آسان چھُ، یُس زَن گول چھُ آسان، سُہ بناونہٕ آمُت تَمہِ کُے۔ بول براز گوٚو، بول براز چھِ أسۍ وَنان پِشاب تہٕ نجاست یُس نیران چھِ لیٹریٖنو منٛز۔ ژٲنٛگِج گٔے گاسہٕ ؤنۍمٕژ گول پتٕج۔ یہِ چھِ پتجی آسان، مگر یہِ چھِ گول آسان، یہِ چھِ لۄکٕٹ آسان۔ وۄگُو گوٚو زیوٗٹھ چھُ آسان۔ تہٕ اَمہِ پتہٕ وٕچھتو تُہۍ، پتہٕ چھِ یَتھ سوال کہِ ڈل سر کوٗتاہ زیوٗٹھ تہٕ کھوٚل چھُ، یہِ چھُ پٮ۪ٹھ کَنۍ، اَتھ منٛز ہیٚکِو تُہۍ آرام سان جواب لیکھِتھ۔ ڈل سرس مُتعلق کیٛاہ چھُ لارنس صٲبن ووٚنمُت زِ یہِ ہسا چھُ کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ خوٗبصوٗرت مٲرۍ موٚنٛد۔ ڈل سر کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ شرٛۄکان؟ تِکیٛازِ لُکھ چھِ اَتھ منٛز میٚژ ترٛاوان تہٕ اَمِچ زٔمیٖن شرٛۄکراوان، اَتھ میٚژ بناوان، اَتھ میٚژ ترٛٲوِتھ زٔمیٖن بناوان۔ ڈل سر اولوٗدگی نِش بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کرُن؟ تہٕ وٕچھ اَسہِ زِ اَسہِ پَزِ اِنفرٲدی کوٗشِش کرٕنۍ اَمہِ خٲطرٕ۔ ڈلس مشرق تہٕ مغرب، شُمال کُم کُم جایہِ چھِ، یِم چھِ سبقس منٛز لیکھِتھ، تُہۍ ہیٚکِو آرام سان یِمن ہٕنٛدۍ جواب لیکھِتھ۔ اَمہِ پتہٕ چھِ اَتھ منٛز گرٛامر پارٹ۔ تہٕ گرٛامرس منٛز تھٲیتو یاد، یَتھ منٛز چھِ اَسہِ کرٕنۍ کَتھ ؤرب۔ گۄڈٕنیتھ گژھِ تۄہہِ پَے آسُن زِ ؤرب یُس زَن چھُ آسان، ؤربس چھِ أسۍ وَنان کٲشِر پٲٹھۍ کرٛاوُت، اُردو پٲٹھۍ چھِ وَنان فعل۔ تہٕ تۄہہِ چھِ پَیی یَتھ منٛز کانٛہہ تہِ حرکت آسہِ، کانٛہہ تہِ کٲم آسہِ۔ تہٕ مگر ییٚمہِ ساتہٕ أسۍ اَمہِ ؤربٕچ کَتھ چھِ کَران، اَتھ منٛز ییٚمہِ ساتہٕ اَسہِ وٕچھُن آسہِ زِ کال آسہِ وٕچھُن، ٹٮ۪نٕس، یعنی ٹٮ۪نسَس چھِ أسۍ وَنان کال۔ اگر اَسہِ کُنہِ تہِ ؤربَس منٛز وقت آسہِ ژھانٛڈُن، وقت آسہِ زانُن، تیٚلہِ چھِ اَسہِ تَتھ منٛز مدد کران، تَتھ چھِ أسۍ وَنان کٲشِر پٲٹھۍ ڈَکھٕ کرٛاوُت تہٕ انگریزی پٲٹھۍ چھِ وَنان آگزِلری ؤرب۔ آگزِلری ؤرب یُس زَن چھِ، اَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان ڈَکھٕ کرٛاوُت۔ یہِ ڈَکھٕ کرٛاوُت چھِ اَسہِ مدد کران کَتھ منٛز؟ ؤربُک کال ہاونَس منٛز، یعنی تَمیُک ٹٮ۪نٕس ہاونَس منٛز۔ مثال کے طور دِیِو تُہۍ نظر، ییٚتٮ۪تھ چھِ لیکھِتھ، اکرم چھُ سبق پران۔ چھُ سۭتۍ چھُ ظٲہِر گژھان زِ یہِ چھِ أزِچ کَتھ گژھان۔ اَتھ جُملَس منٛز چھُ چھُ ڈَکھٕ کرٛاوُت، ییٚلہِ زَن پَران چھُ بُنیٲدی کرٛاوُت۔ پَران چھُ اَتھ منٛز، وٕچھ سا، اکرم چھُ اَتھ منٛز، یہِ چھُ دراصل کرٛاوُل یعنی سبجکٹ، چھُ یُس زَن چھُ، یہِ چھُ آگزِلری ؤرب۔ چھُ سۭتۍ چھُ گژھان یہِ ظٲہِر زِ وقت یہِ کر چھُ۔ اگر یہِ اوس، گوٚو یہِ چھُ پَتھ کال ہاوان۔ یہِ چھُ چھُ، چھُ مطلب گوٚو یہِ چھُ از کال ہاوان۔ ٹھیٖک چھا؟ یِتھے پٲٹھۍ اگر اکرم پَرِ سبق۔ اگر اَتھ پَرِ آسہِ ہا لیکھِتھ، گوٚو that means تَمیُک مطلب گوٚو یہِ چھُ یِنہٕ وول کال۔ یِم چھِ ترٛےٚ کال، پَتھ کال، آز کال تہٕ یِنہٕ وول کال۔ تہٕ یہِ کال چھِ ہاوان اَسہِ یِہوٚے آکزِلری ؤرٕب۔ یَتھ منٛز چھُ چھُ، گوٚو چھُ چھُ ڈَکھٕ کرٛاوُت، ییٚلہِ زَن پَران چھُ بُنیٲدی کرٛاوُت۔ یِتھَے پٲٹھۍ چھُ یَتھ جُملَس سُنٛدَس چھےٚ آمٕژ۔ ٹھیٖک چھا؟ سُنٛدَس چھےٚ آمٕژ۔ منٛز چھِ، اَتھ منٛز کیٛاہ چھِ؟ اَتھ منٛز چھِ، سُنٛدَس چھےٚ آمٕژ ڈَکھٕ کرٛاوُت۔ ٹھیٖک چھا؟ تہٕ بُنیٲدی کرٛاوُت چھِ آمٕژ اَتھ منٛز۔ کٲشرِس منٛز چھِ بُنیٲدی ڈَکھٕ کرٛاوُت یِتھ پٲٹھۍ یِم کیٛاہ؟ چھُ، چھِ، چھےٚ، چھُکھ، چھَکھ، چھِکھ، اوس، اوسُس، ٲسۍ، ٲس، چھا یِتھَے پٲٹھۍ؟ اوسُکھ، ٲسِو، کر، یِم چھِ سٲری یِوان ڈَکھٕ کرٛاوٕتۍ۔ یِم چھِ ہاوان اَسہِ زمانہٕ، کُنہِ تہِ یُس زَن فعل آسہِ، کانٛہہ تہِ یُس زَن ؤرٕب آسہِ۔ بعضے چھِ یِم خۄد مۄختار تہِ آسان، کُنہِ ساتہٕ چھِ یِم خۄد مۄختار آسان، کُنہِ ساتہٕ چھِنہٕ آکزِلری ؤرٕبٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ۔ تہٕ بعضے چھِ یِم اِمدٲدی کرٛاوتٕچ کٲم دِوان، یِم چھِ ہیلپِنٛگ ؤرٕب بَنان یا آکزِلری ؤرٕب یَتھ أسۍ وَنو۔ یہِ چھُ سکوٗل، اَتھ منٛز چھُ چھُ۔ تِم ٲسۍ دوٗریمٕتۍ، ٲسۍ۔ بہٕ چھَس پَکان، چھَس۔ تِمو اوس بوٗزمُت، اوس۔ بہٕ اوسُس بوزان، اوسُس۔ یِتھ پٲٹھۍ چھُ تۄہہِ یِوان سَمٕجھ زِ اَتھ منٛز کُس کُس چھُ آکزِلری ؤرٕب۔ ہیٚکہِ، ہیٚکَکھ، شوٗبہِ، پَزِ لفظ چھِ ڈَکھٕ کرٛاوٕتۍ۔ مثلاً، تَس پَزِ ضروٗر واتُن، پَزِ۔ اَسہِ پَزِ نہٕ تور گژھُن، پَزِ۔ ژٕ ہیٚکَکھ یہِ کٲم کٔرِتھ، ہیٚکَکھ۔ ٹھیٖک چھا؟ ڈَکھٕ کرٛاوتہٕ سۭتۍ بٔرِو وۄنۍ خٲلی جایہِ۔ تہٕ یَتھ منٛز چھِ پرٛنٛٹ، یہِ چھِ پرٛٲنۍ کِتاب، چوٗنٛکہِ یَتھ منٛز چھِ مِس پرٛنٛٹ، یَتھ چھُ اورَے دِتھ۔ اَسہِ ڈیش پوٚز وَنُن۔ اَسہِ پَزِ پوٚز وَنُن۔ اَتھ چھُ پَزِ لیکھِتھ، اَصٕل چھِ یَتٮ۪تھ لیکھُن۔ ژٕ ڈیش یہِ کٲم کٔرِتھ۔ ژٕ ہیٚکَکھ۔ یَتٮ۪تھ چھِ لیکھِتھ بۄنہٕ کَنہِ، یَتھ چھِ بۄنہٕ کَنہِ لیکھِتھ، یہِ بٔنِم یُس اَتھ چھِ دِتھ تہِ، یِمو سۭتۍ چھِ بَرٕنۍ۔ ژٕ ہیٚکَکھ یہِ کٲم کٔرِتھ۔ تٔمۍ ڈیش مےٚ ووٚنمُت، تٔمۍ اوس مےٚ ووٚنمُت، یَتھ چھِ ییٚتٮ۪تھ آمُت، یہِ چھُ دراصل ییٚتٮ۪تھ لیکھُن۔ تٔمۍ ڈیش ژوٗرِ روٗزِتھ، تِم ٲسۍ ژوٗرِ روٗزِتھ، ٲسۍ چھِ ییٚتہِ لیکھُن، ییٚتہِ چھُ آمُت ییٚتٮ۪تھ۔ بہٕ ڈیش نہٕ وارٕ، بہٕ چھُس نہٕ وارٕ۔ ژٕ ڈیش واریاہ رُت، ژٕ چھُکھ واریاہ رُت۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ چھِ یِم اَتھ خٲلی جایہِ۔ پَتہٕ چھِ بۄنہٕ کَنٮ۪ن ڈل سَرَس تہٕ مان سَر، یِم چھِ زٕ سَر کٔشیٖرِ ہِنٛدۍ مشہوٗر۔ اَکھ چھِ کٔشیٖرِ منٛز ڈل سَر تہٕ مان سَر چھِ یِوان جوٚمِس منٛز۔ یِم زَن یِم سَر زٕ چھِ، یِمَن پٮ۪ٹھ چھِ 10 10 جُملہٕ لیکھٕنۍ۔ یہِ چھُ واریاہ آسان، یہِ ہیٚکِو تُہۍ پَنُن وۄستاد آرام سان لیکھنٲیِتھ۔ تہٕ پَتہٕ چھُ لاسٹُک سوال، سانہِ ریاستہٕ کٮ۪ن سَتَن سَرَن ہٕنٛدۍ ناو لیکھِو سا۔ سَرَن ہٕنٛز اگر أسۍ کَتھ کَرو، وٕچھ سا، گۄڈٕنٮ۪تھٕے چھِ أسۍ سرینگرَس منٛز یِوان، ڈل سَر چھُ یِوان، نگیٖن سَر چھُ یِوان، اَمہِ پَتہٕ چھُ بنٛڈٕپوٗرِس منٛز چھُ وُلر سَر، جوٚمِس منٛز چھِ مان سَر تہٕ گاڈٕ سَر چھُ یِوان، مانَسبل سَر چھُ یِوان، گنٛگہٕ بل سَر چھُ یِوان، تار سَر، مار سَر چھُ یِوان، ہوکر سَر چھُ یِوان۔ یِم چھِ یِوان، کُل کٔژ ؤنِو؟ سَتَن ٲٹھَن ہُنٛد ناو ؤنۍ مےٚ، تۄہہِ چھُو سَتنٕے لیکھٕنۍ۔ تُہۍ تھٲیِو سِمپٕل یاد، لیکھِو تُہۍ ڈل سَر گوٚو اَکھ، نگیٖن سَر گٔے زٕ، وۄلر سَر گٔے ترٛےٚ، مان سَر گٔے ژور، گاڈٕ سَر گٔے پانٛژھ تہٕ مانَسبل سَر گٔے شےٚ، گنٛگہٕ بل سَر گٔے سَتھ، تار سَر مار سَر گٔے ٲٹھ، ہوکر سَر گٔے نَو، بیٚیہِ لیکھتوس آنچار سَر تہِ گٔے 10۔ ٹھیٖک چھا؟ تۄہہِ چھِ سَتَے لیکھٕنۍ۔ تہٕ پَتہٕ چھِ یَتھ ژینوَن دِتھ، ٲسِو تہٕ لٔسِو پانہٕ ؤنۍ۔ اِنسان گژھِ پانہٕ محبتہٕ سان روزُن، ماے محبت گژھِ پانہٕ ؤنۍ بٲگراوُن تہٕ پانہٕ ؤنۍ گژھِ اَسُن تہٕ لَسُن یِکوَٹہٕ۔ ٹھیٖک چھا؟ تہٕ یہِ اوس سون أزیُک سبق، یَتھ ناو اوس ڈل سَر۔ أزکِس یَتھ ویٖڈیو لیکچرَس منٛز کٔر اَسہِ کَتھ ڈل سَرَس مُتعلِق۔ مےٚ چھِ وُمید زِ تۄہہِ آسہِ سَمٕجھ آمُت اَصٕل پٲٹھۍ۔ أزکِس یَتھ ویٖڈیو لیکچرَس منٛز اوس یُتُے، اَکھ بیٛاکھ ویٖڈیو لیکچر ہٮ۪تھ گژھِ تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔